سُہ کیٛاہ ترٛوو تِمو پتھ کُن؟ ترٛےٚ اہم چیٖز۔ توحیٖد، کُنہِ رۄبِ کائنات سٕنٛز شرکہٕ نِش برات۔ دوٚیِم چیٖز نماز، ترٛیٚیِم چیٖز مغفرت۔ گوٚو مُسلمانو، اگرچہِ تمام مُسلمان، تمام انسان چھِ یہِ دعویٰ کران کہِ أسۍ چھِ پننِس مٲلِس ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس ملتس پٮ۪ٹھ، لیکن مُسلمانو، یُس زن تِمو اکھ پریشس گفٹ پتھ کُن ترٛوو، پنٕنۍ لیگسی ترٛٲوٕکھ، یعنی یکرو ٲسۍ، حنیف ٲسۍ، شرکہٕ نِش ٲسۍ برات تھاون وٲلۍ، قیام ٲسۍ کران، نماز ٲسۍ ادا کران، مغفرت ٲسۍ رۄبس منگان۔ گوٚو مُسلمانو، اگر أزیُک انسان، أزیُک مُسلمان دعویٰ آسہِ کران کہِ أسۍ چھِ ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس ملتس پٮ۪ٹھ، لیکن أمِس آسہِ نہٕ اَمہِ پتہٕ توحیٖد، أمِس آسہِ نہٕ اَمہِ پتہٕ نماز، یہِ آسہِ نہٕ اَمہِ پتہٕ مغفرت منگان، یاد گژھِ تھاوُن کہِ یِمن آو وننہٕ، عما یعمل الظالمون۔ یِمن انسانن آو وننہٕ، یِم چھِ ظٲلِم۔ اور اہنٛزن اعمالن نِش چھُ باخبر حضرت اللہ جل وعلا۔ شارٹس منٛز مختصر اسہِ توٚر فکرِ زِ ابراہیم علیہ الصلوۃ والسلامو یُس زن عظیٖم اعلیٰ مقام تہٕ مرتبہٕ تھاون وول تحفہٕ پتھ کُن ترٛوو سانہِ خٲطرٕ، اگر نہٕ اسہِ تتھ تحفس قدر کٔر، تیٚلہِ تھاوو أسۍ یاد، تیٚلہِ چھُ رۄب فرمان، عما یعمل الظالمون۔ اللہ رب العزت بچٲیِن، اللہم لا تجعلنا منہم۔ أسۍ گٔژھۍ نہٕ تِمن اندر آسٕنۍ کینٛہہ، یِمن زن رۄب چھُ فرمان، یِم چھِ ظٲلِمٕے۔ گوٚو، اگر نہٕ اکھ انسان پننِس مٲلِس، روحٲنی مٲلِس ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس اتھ گفٹس، اتھ تحفس لول برن وول آسہِ کینٛہہ، یاد گژھِ تھاوُن، سُہ گژھِ پنُن پان درج کرُن ظٲلِمن اندر۔ اللہ رب العزت بچٲیِن۔